سربراہ اشرف علی تھانوی، دیوبندی مکتبہ فکرُک۔ أمۍ کوٚر دُعا۔ کیٛاہ کوٚر؟ تُہۍ چھِوا مےٚ کُن؟ دعائے مغفرت کیٛاہ اوس کرُن؟ اَتہِ ٲسۍ پنٕنۍ سٲری بِہِتھ، یِمو تہِ بوٗز۔ یِمو کوٚرُس سوال، دوٚپُس، جناب، یہِ ما چھُ سُے ییٚمۍ تۄہہِ کُفرُک فتوا لگومُت؟ اعلیٰ حضرت، ییٚمِس تۄہہِ دُعا کوٚروٕ، یہِ چھُ سُے ییٚمۍ تُہنٛدِس عبارتس پکڑ کٔر، یۄس تۄہہِ لیٚچھمٕژ چھو حفظ الایمانس منٛز۔ پتہٕ کرے تٔمۍ اعلیٰ حضرت وار وار، بار بار، بار بار سوزے خط وغیرہ، اتھ پٮ۪ٹھ کرو کتھ، یتھ پٮ۪ٹھ چھِ کتھ کرنٕچ ضروٗرت، یتھ عبارتس پٮ۪ٹھ، مگر یِم آیہِ نہٕ برونٛہہ کُن۔ یہِ چھِ تاریخ گواہ، اتھ چھُنہٕ مےٚ کُن اُکُن تُکُن گژھُن کینٛہہ۔ اشرف علی تھانوی صٲب گٔے نہٕ تیار یِنہٕ خٲطرٕ۔ کیٛاہ مسلہٕ ٲسۍ تِمن، تِم گٔے الگ چیٖز، مگر اعلیٰ حضرت تھٲومٕتۍ چھِ باضٲبطہٕ تاریخ گواہ، تِم خطوط تہِ گواہ کہ تُہۍ ییٖتو برونٛہہ کُن، یہ 10 منٹ میں مسئلہ حل ہو جائے گا، اگر أسۍ اتھ عبارتس پٮ۪ٹھ کتھ کرو۔ تہٕ سۄ عبارت کیٛاہ ٲس، سۄ تہِ گژھِ تۄہہِ پتہ آسٕنۍ۔ کینٛہہ لُکھ دپان، ہے، تُہۍ کتھ چھِو اختلاف بنان، ہُہ یہِ وغیرہ، گوٚو تۄہہِ گژھِ پتہ آسٕنۍ۔ یہِ چھَنہٕ مولوی لڑٲے، یہِ چھُ عقیٖدٕ، یہِ چھُ ایٖمانُک، یہِ چھُ ذاتِ رسولُک مسئلہٕ۔ سب کچھ چھوٹ جائے لیکن دامنِ رسول نہ چھوٹ جائے، سب کچھ مٹ جائے لیکن عظمت رسول پہ آنچ آنے نہیں دیں گے، یہ ہمارا ایمان ہے۔ یِمو کیٛاہ ووٚن؟ یِمو اوس لیوٚکھمُت کِتابہِ منٛز، یِمن اوس آمُت سوال کرنہٕ تھانوی صٲبس، اَسہِ ؤنِو سا، نبی صٲبس چھا علمِ غیب؟ سوال آو، اَسہِ ؤنِو۔ کاش أمۍ جواب سیوٚدُے آسہِ ہے دیُتمُت، اوا یا نہ۔ مسلہٕ بڑِ ہن۔ یِمو کٔر اَتھ وضاحت۔ دوٚپُکھ، أسۍ ہسا چھِ یژھان سوال کرن وٲلِس نِش یہِ زانُن، تُہۍ چھِوا دپان اوٚڑ علمِ غٲب کِنہٕ سورُے علمِ غٲب؟ یہِ بوٗزِو، اَتھ منٛز ما چھِ لڑٲے جھگڑٕ، یہِ چھُ بوزُن، یہِ گژھِ تۄہہِ پتہ آسُن۔ یہِ کُس چھُ وَنان؟ تھانوی صٲب چھُ وَنان، سوال کرن وٲلِس، أسۍ ہسا چھِ یژھان زانُن تۄہہِ نِش، تُہۍ چھِوا سوال کران یتھ چیٖزس پٮ۪ٹھ کہِ نبی صٲبس چھا اوٚڑ علمِ غٲب؟ تَلہ یِمن فِکرِ کتھ تران، تِم دِیِو جواب۔ سبحان اللہ۔ أسۍ چھِ یژھان زانُن، تُہۍ چھِوا ونان نبی صٲبس چھا اوٚڑُے علمِ غیب کِنہٕ؟ وارٕ بوٗزِو۔ بعض، یۄس زن عبارت تتھ چھُ لیکھِتھ، بعض علم غیب چھا ونان تُہۍ کِنہٕ کُل چھِو ونان؟ تھوڑا زن کُل علمِ غیبس مُتعلق چھِوا کران تُہۍ سوال کِنہٕ بعض؟ ٹھیٖک، کٔرٕن نا وۄنۍ وضاحت؟ اگر یہِ بوٗزِو وارٕ، کُل علمِ غیبس مُتعلق، یہِ ہسا چھُ خدایس سۭتۍ خاص۔ یعنی کُل علمِ غٲب چھُنہٕ دُنیاہس منٛز زانان۔ اوٚتام تہِ ٹھیٖک۔ وۄنۍ بوٗزِو، وۄنۍ کتھ پٮ۪ٹھ چھِ پکڑ۔ اگر تُہۍ ونان چھِو بعض علمِ غیب چھا نبیَس، بڑا خطرناک مسئلہ۔ بوٗزِو وۄنۍ کیٛاہ۔ امہِ پتہٕ چھِ لیکھان، اس میں نبی ہی کیا تخصیص ہے؟ اس میں نبی ہی کی کیا تخصیص ہے؟ یعنی یہِ چھَنہٕ خصوٗصیت نبیَس کینٛہہ۔ ایسا علم، وارٕ بوٗزِو وۄنۍ پکڑ کتھ پٮ۪ٹھ گٔے۔ یعنی یُس تُہۍ ونان چھِو نبیَس چھُ وۄنۍ بعض علمِ غیب، اگر تُہُنٛد یہِ کُلس ووٚن أمۍ، کُل چھُ صرف کٔمِس؟ مےٚ باسان کتھ چھےٚ سمجھ یِوان۔ وۄنۍ اگر تُہۍ ونان چھِو بعض، یہِ چھُ وۄنۍ پانے سوال بناوان، پانے یتھ کیٛاہ دِوان؟ جواب تہِ دِوان۔ اگر وۄنۍ تُہۍ ونان چھِو بعض علمِ غیب نبیَس، بوٗزِو وۄنۍ۔ اگر یہِ وَنہِ ہے، چلو، بعض ہسا چھُس، بعض چھُس نہٕ کینٛہہ، یا ییٖژاہن خۄدایَن دِژٕس، تیٖژاہن دِژنَس، مۄکلیو نا، اَتھ ما گژھِ ہا فتنہٕ وۄتھِ ہن؟ بوٗزتو مسلہٕ کَتھ پٮ۪ٹھ ووت، گُستٲخی کَتہِ ژھایہِ قرار دِنہٕ یہِ؟ اگر تُہۍ وَنان چھِو بعض علمِ غیب، پَتہٕ چھُ لیکھان، اے اس میں نبی ہی کی کیا تخصیص ہے، ایسا علم تو، ایسا، کتھ دِژٕن وۄنۍ نسبت؟ نبی صٲبنِس علمس دِژٕن وۄنۍ تشبیہ۔ وارٕ سمجھو۔ اتھ چھِ ونان تشبیہ، عربیس منٛز چھِ ونان تشبیہ دِنۍ کُنہِ چیٖزس سۭتۍ۔ ایسا علم تو ہر صبی، بچہ، درندے کو، جنگل کے جانوروں کو، پاگلوں کو، ہر مجنون کے پاس ایسا علم ہوتا ہے۔ کتابہِ ہن چھِ موٗجوٗد، یہِ چھُنہٕ اختلاف کینٛہہ، یہِ چھُ آز تہِ مارکیٹس منٛز، تِم چھپاوان تہِ باضٲبطہٕ، پکناوان تہِ باضٲبطہٕ۔ یِہوٚے آیہِ پکڑ کرنہٕ دیوبندن ہٕنٛدِس سربراہس تھانوی صٲبس۔ یِہوٚے چھُ اختلاف أمِس سۭتۍ۔ اَمہِ پتہٕ چھِ باقٕے عبارتہٕ، وۄنۍ چھَنہٕ مےٚ تِم وٕنکیٚس وَنٕنۍ کینٛہہ، مگر مےٚ پیوٚو بیسکلی اعلیٰ حضرت صٲب کَتھ عشقہٕ کِس مقامس پٮ۪ٹھ اوس، یہِ دِژ غٲرو تہِ گوٲہی اَمِچ۔ اصل پیٚیہِ مےٚ سُے کَتھ یاد، مگر تۄہہِ گژھِ یہِ پتہ آسُن، یُس یہِ مےٚ غٲر لفظ ووٚن، کیٛازِ ووٚن مےٚ۔ واریاہ دَپان ہے، أسۍ چھِ، اگر أسۍ گُستاخِ رسوٗلس کُنہِ دۄہ کینٛہہ وَنو، پتہٕ دَپان واریاہ ہے، تُہۍ کیٛازِ یِم فتنہٕ تُلان؟ مگر اگر ماجہِ، بیٚنہِ، کورِ کانٛہہ بُرٕ بَل وَنہِ، اَسہِ چھا برداشت گژھان؟ ؤنِو لول۔ آ۔ لہذا چھُ اَسہِ غلٲمی ہُنٛد حق ادا کرُن۔ سُہ گوٚو یہِ کہِ ییٚلہِ تہِ کانٛہہ حضوٗرس کانٛہہ خلاف وَنہِ علمس پٮ۪ٹھ، تہنٛدِس شانس، عظمتس، علمس، نوٗرس کرِ، اختیارس کرِ حملہٕ وغیرہ وغیرہ، ذاتس کرِ حملہٕ، اَسہِ چھُنہٕ برداشت سپدان، نہ گژھِ گژھُن، نہ گژھِ گژھُن۔ اگر أسۍ یہِ نِمو، تَمیُک مطلب گوٚو، وَلہٕ، چھُنہٕ تیوٗت کانٛہہ اہم امپارٹنٹ مسلہٕ، معاذ اللہ، یہِ چھُ ایٖمانُک مسلہٕ۔ ایٖمان، نبی سٕنٛدِس ادبس، اتھ ناموسس پٮ۪ٹھ زُو تہِ قۄربان، مال تہِ قۄربان، عزت تہِ قۄربان، سورُے کینٛہہ قۄربان۔ یہِ ما چھُ زیٚوِ سۭتی ہوت ونُن۔ اوے ونان عاشق، ییٚلہِ حضوٗرس کانٛہہ بُرٕ بل چھُ ونان، معاذ اللہ، یہِ چھُ سیٚدِ سیوٚد دِوان اسہِ چاکھ یتھ جگرس، جگرس، جگرس۔ یہِ چھِ زبان کران، وۄنۍ چھِ باقٕے ہٮ۪کان چھِنہٕ پتہٕ کُنہِ ساتہٕ ؤنِتھ تہِ، مگر أنٛدٕرۍ چھُ عاشقس تکلیٖف تہٕ گژھُن تہِ گژھٮ۪س۔ اگر نہٕ گژھٮ۪س تکلیٖف، زانُن ٲسۍ زِ ایٖمانس، أمِس پیٚیہِ پننِس ایٖمانس نظر دِنۍ، میون ایٖمان کمہِ معیارُک چھُ۔ یِمو چھٔکۍ کٔنٛڈۍ وطن چانٮ۪ن۔ یہِ چھُ اِشارٕ دیُتمُت نعت خوانن عربہٕ کٮ۪ن کٔنٛڈٮ۪ن کُن، مگر آز تہِ چھِ کٔنٛڈۍ چھکان لُکھ۔ ضروٗری تَمہِ دۄہُکُے کینٛہہ، ییٚمۍ آز علمس خلاف نبیَس ووٚن، تٔمۍ تہِ چھٔکۍ کٔنٛڈی۔ ییٚمۍ حضوٗر ہٕنٛدِس کمالس، مقامس انکار کوٚر، بُرٕ بل پانس برابر بنووُن، معاذ اللہ، دوٚپنس، سُہ کیٛاہ کری ژےٚ، سُہ کیٛاہ کری ہُہ، وغیرہ وغیرہ، دیُتُن نا ایذا۔ معاذ اللہ، موٗل مےٚ سۭتۍ گٔے میٚژ، تۄہہِ کیٛاہ کٔرِو وۄنۍ، تُہۍ چھِو آلو کران ییٚتی، چھِو شرک، بدعت وغیرہ وغیرہ۔ یہِ چھُ سیوٚد سیوٚد تکلیٖفٕے دِوان اَکہِ قٕسمہٕ، کٔنٛڈی چھکان، چھُنا؟ اللہ، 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 سبحان اللہ۔ یُس مقامِ رسوٗلس کم کرِ، یہِ چھُنہٕ حض تکلیٖفٕے دِوان، یہِ چھُنہ بُرٕ بلے ونان۔ اَمہِ سۭتۍ کٕمن چھُ وۄنۍ تکلیٖف گژھان؟ اَسہِ۔ تہٕ اَمے عشقُک، اَمے تکلیٖفُک چھِ أسۍ کران اظہار۔ مگر یہِ چلہِ نہٕ اظہارٕے یوت کینٛہہ، اپنی زبان کو بھی چلانا ہے۔ یِمو چھٔکۍ کٔنٛڈۍ وطن چانۍ، دِتِکھ نشتر۔ یُس تۄہہِ یہِ ونان چھِو نا، یہِ لفظ، یہِ چھُ ملک لیکھان۔ اگر تۄہہِ کوٗتاہ یقیٖن آسہِ، مگر بہٕ چھُس یقیٖناً ونان، یہِ چھُ ملک لیکھان۔ کراماً کاتبین یعلمون ما تفعلون۔ کاتبین گٔے لیکھن وٲلۍ، کرام گٔے بزرگ ترین فرشتہٕ، یعلمون، یِم چھِو تہِ سورُے زانان، یہِ تُہۍ کران چھِو، ونان چھِو تہٕ نوٹ کران یِم۔ اگر تُہۍ تہِ پننِس محبوبس سۭتۍ یہِ محبتُک اظہار، یہِ جذبُک اظہار کران چھِو، یقیٖن وٲلِو، یِم چھِو ملک لیکھان تۄہہِ۔ لہذا تھٲیِو توجہ، یِمو چھٔکۍ کٔنٛڈۍ وطن چانہِ، دِتِکھ نشتر۔ أمِس پٔزۍ پٲٹھۍ نشتر چھا سمجھان؟ نشتر کیٛاہ؟ نیزٕ حض، نیزٕ۔ یعنی زخم دیُن جگرس۔ نشتر چھِ تٔتھۍ وَنان۔ نیزٕ ٹھُکُن۔ زخم اَنُن جسمس، یتھ جگرس۔ یعنی حضوٗرس ییٚلہِ ژٕ وَنان چھُکھ کینٛہہ، زخم چھُ لگان مےٚ جگرس۔ تعلق۔ بہٕ چھُس غلٲمی ہُنٛد حق ادا کران۔ وۄنۍ چھِ زٕے چیٖز۔ کٲنٛسہِ چھِ آسان زبان دِژمٕژ خۄدایَن، أمِس چھِ یہِ چلاوٕنۍ۔ کانٛہہ چھُنہٕ زبان ہٮ۪کان کٔرِتھ کینٛہہ، أمِس چھُ دِلس منٛز تھاوُن۔ تۄہہِ چھا سمجھ یِوان؟ أمِس چھُ أمِس نِش الگ علاگی اختیار کرٕنۍ، ییٚلہِ یہِ نبی سُنٛد دُشمن آسہِ۔ اور ییٚلہِ وۄنۍ مجددس ہیوٗ آسہِ کانٛہہ، اعلیٰ حضرتس ہیوٗ، سُہ کتہِ روزِ خاموش؟ سُہ کتہِ روزِ خاموش؟ یُس عشقہٕ کِس تتھ مقامس پٮ۪ٹھ آسہِ۔ تَلہ جواب دِیِو محبت سان سٲری۔ ییٚمہِ سٕنٛدِ یہِ عشقُک مقام غٲرو تہِ مون۔ بہٕ وَنہٕ جلدی منٛز دِیِو جواب، سبحان اللہ۔ یُس عشقہٕ کِس تتھ مقامس پٮ۪ٹھ آسہِ، یُس مقام غٲرو تہِ تسلیٖم کوٚرمُت آسہِ۔ بوٗزوا؟ تُہۍ ما تھٔکۍ مٕتۍ مےٚ باسان؟ بوزُن چھا؟ اعلیٰ حضرت کتھ عشقہٕ کِس مقامس پٮ۪ٹھ اوس، یہِ بوٗزوا کِنہٕ کِہیٖنۍ؟ بہٕ پرٕ ہُمہِ منٛز بیٛاکھ شعر وٕنہِ، مگر اکھ پیوٚو ما اَسہِ گژھِ یتھ گژھِ لگٕنۍ گرٛٮ۪کھ أنٛدرٕ، ہاں؟ تھاو، تھاو، پنٕنۍ کینٛہہ چھُنہٕ۔ ییٚلہِ اعلیٰ حضرتو وفات کوٚر، محدث بریلوی رحمۃ اللہ علیہ، دیوبندن ہُنٛد سربراہ اشرف علی تھانوی، دیوبندی مکتبہ فکرُک۔ أمۍ کوٚر دُعا۔ کیٛاہ کوٚر؟ تُہۍ چھِوا مےٚ کُن؟ دعائے مغفرت کیٛاہ اوس کرُن؟ اَتہِ ٲسۍ وۄنۍ پنٕنۍ سٲری بِہِتھ، یِمو تہِ بوٗز۔ یِمو کوٚرُس سوال، دوٚپُس، جناب، یہِ ما چھُ سُے ییٚمۍ تۄہہِ کُفرُک فتوا لگومُت؟ اعلیٰ حضرت، ییٚمِس تۄہہِ دُعا کوٚروٕ، یہِ چھُ سُے، ییٚمۍ تُہنٛدِس عبارتس پکڑ کٔر، یۄس تۄہہِ لیٚچھمٕژ چھو حفظ الایمانس منٛز۔ پتہٕ کرے تٔمۍ اعلیٰ حضرت وار وار، بار بار، بار بار سوزے خط وغیرہ، اتھ پٮ۪ٹھ کرو کتھ، یتھ پٮ۪ٹھ چھِ کتھ کرنٕچ ضروٗرت، یتھ عبارتس پٮ۪ٹھ، مگر یِم آیہِ نہٕ برونٛہہ کُن۔ یہِ چھُ تاریخ گواہ، اتھ چھُنہٕ مےٚ اُکُن تُکُن گژھُن کینٛہہ۔ اشرف علی تھانوی صٲب گٔے نہٕ تیار یِنہٕ خٲطرٕ، کیٛاہ مسلہٕ ٲسۍ تِمن، تِم گٔے الگ چیٖز، مگر اعلیٰ حضرت تھاوان چھِ باضٲبطہٕ تاریخ گواہ، تِم خطوط تہِ گواہ کہ تُہۍ ییٖتو برونٛہہ کُن، یہ 10 منٹ میں مسئلہ حل ہو جائے گا، اگر أسۍ اتھ عبارتس پٮ۪ٹھ کتھ کرو۔ تہٕ سۄ عبارت کیٛاہ ٲس، سۄ تہِ گژھِ تۄہہِ پتہ آسٕنۍ۔ کینٛہہ لوٗکھ دپان، ہے، تُہۍ کتھ چھِو اختلاف بنان، ہُہ یہِ وغیرہ، گوٚو تۄہہِ گژھِ پتہ آسٕنۍ۔ یہِ چھَنہٕ مولوی لڑٲے، یہِ چھُ عقیٖد، یہِ چھُ ایٖمانُک، یہِ چھُ ذاتِ رسولُک۔ سب کچھ چھوٹ جائے لیکن دامنِ رسول نہ چھوٹ جائے، سب کچھ مٹ جائے لیکن عظمت رسول پہ آنچ آنے نہیں دیں گے، یہ ہمارا ایمان ہے۔ یِمو کیٛاہ ووٚن؟ یِمو اوس لیوٚکھمُت کِتابہِ منٛز، یِمن اوس آمُت سوال کرنہٕ تھانوی صٲبس، اَسہِ ؤنِو سا، نبی صٲبس چھا علمِ غیب؟ سوال آو، اَسہِ ؤنِو۔ کاش أمۍ جواب سیوٚدُے آسہِ ہے دیُتمُت، اوا یا نہ۔ مسلہٕ بڑِ ہن۔ یِمو کٔر اَتھ وضاحت۔ دوٚپُکھ، أسۍ ہسا چھِ یژھان سوال کرن وٲلِس نِش یہِ زانُن، تُہۍ چھِوا دپان اوٚڑ علمِ غٲب کِنہٕ سورُے علمِ غٲب؟ یہِ بوٗزِو، اَتھ منٛز ما چھِ لڑٲے جھگڑٕ؟ یہِ چھُ بوزُن، یہِ گژھِ تۄہہِ پتہ آسُن۔ یہِ کُس چھُ وَنان؟ تھانوی صٲب چھُ وَنان، سوال کرن وٲلِس، أسۍ ہسا چھِ یژھان زانُن تۄہہِ نِش، تُہۍ چھِوا سوال کران یتھ چیٖزس پٮ۪ٹھ کہِ نبی صٲبس چھا اوٚڑ علمِ غٲب؟ تَلہ یِمن فِکرِ کتھ تران، تِم دِیِو جواب۔ سبحان اللہ۔ أسۍ چھِ یژھان زانُن، تُہۍ چھِوا ونان نبی صٲبس چھا اوٚڑُے علمِ غیب کِنہٕ؟ وارٕ بوٗزِو۔ بعض، یۄس زن عبارت تتھ چھُ لیکھِتھ، بعض علم غیب چھا ونان تُہۍ کِنہٕ کُل چھِو ونان؟ تھوڑا زن۔ کُل علمِ غیبس مُتعلق چھِوا کران تُہۍ سوال کِنہٕ بعض؟ ٹھیٖک۔ کٔرٕن نا وۄنۍ وضاحت؟ اگر ہسا تُہۍ ونان چھِو، یہِ بوٗزِو وارٕ، کُل علمِ غیبس مُتعلق، یہِ ہسا چھُ خۄدایس سۭتۍ خاص۔ یعنی کُل علمِ غٲب چھُنہٕ دُنیاہس منٛز زانان۔ اوٚتام تہِ ٹھیٖک۔ وۄنۍ بوٗزِو، وۄنۍ کتھ پٮ۪ٹھ چھِ پکڑ۔ اگر تُہۍ ونان چھِو بعض علمِ غیب چھا نبیَس، بڑا خطرناک مسئلہ۔ بوٗزِو وۄنۍ کیٛاہ۔ امہِ پتہٕ چھِ لیکھان، اس میں نبی ہی کی کیا تخصیص ہے؟ اس میں نبی ہی کی کیا تخصیص ہے؟ یعنی یہِ چھَنہٕ خصوٗصیت نبیَس کینٛہہ۔ ایسا علم، وارٕ بوٗزِو وۄنۍ پکڑ کتھ پٮ۪ٹھ گٔے۔ یعنی یُس تُہۍ ونان چھِو نبیَس چھُ وۄنۍ بعض علمِ غٲب، اگر تُہُنٛد یہِ کُلس ووٚن أمۍ، کُل چھُ صرف کٔمِس؟ مےٚ باسان کتھ چھےٚ سمجھ یِوان۔ وۄنۍ اگر تُہۍ ونان چھِو بعض، یہِ چھُ وۄنۍ پانے سوال بناوان، پانے یتھ کیٛاہ دِوان؟ جواب تہِ دِوان۔ اگر وۄنۍ تُہۍ ونان چھِو بعض علمِ غیب نبیَس، بوٗزِو وۄنۍ۔ اگر یہِ وَنہِ ہا، چلو، بعض ہسا چھُس، بعض چھُس نہٕ کینٛہہ، یا ییٖژاہ ہن خۄدایَن دِژٕس، تیٖژاہ ہن دِژنَس، مۄکلیو نا، اَتھ ما گژھِ ہا فِتنہٕ وۄتھِ ہن؟ بوٗزتو مسلہٕ کَتھ پٮ۪ٹھ ووت، گُستٲخی کَتہِ ژھایہِ قرار دِنہٕ یہِ؟ اگر تُہۍ وَنان چھِو بعض علمِ غیب، پَتہٕ چھُ لیکھان، اے اس میں نبی ہی کی کیا تخصیص ہے، ایسا علم تو۔ ایسا، کتھ دِژٕن وۄنۍ نسبت؟ نبی صٲبنِس علمس دِژٕن وۄنۍ تشبیہ۔ وارٕ سمجھو۔ اتھ چھِ ونان تشبیہ، عربیس منٛز چھِ ونان تشبیہ دِنۍ کُنہِ چیٖزس سۭتۍ۔ ایسا علم تو ہر صبی، بچہ، درندے کو، جنگل کے جانوروں کو، پاگلوں کو، ہر مجنون کے پاس ایسا علم ہوتا ہے۔ کتابہِ ہن چھِ موٗجوٗد، یہِ چھُنہٕ اختلاف کینٛہہ، یہِ چھُ آز تہِ مارکیٹس منٛز، تِم چھپاوان تہِ باضٲبطہٕ، پکناوان تہِ باضٲبطہٕ۔ یِہوٚے آیہِ پکڑ کرنہٕ دیوبندن ہٕنٛدِس سربراہس تھانوی صٲبس۔ یِہوٚے چھُ اختلاف أمِس سۭتۍ۔ اَمہِ پتہٕ چھِ باقٕے عبارتہٕ، وۄنۍ چھِنہٕ مےٚ تِم وٕنکیٚس وَنٕنۍ کینٛہہ، مگر مےٚ پیوٚو بیسکلی اعلیٰ حضرت صٲب کَتھ عشقہٕ کِس مقامس پٮ۪ٹھ اوس، یہِ دِژ غٲرو تہِ گوٲہی اَمِچ۔ اصل پیٚیہِ مےٚ سُے کَتھ یاد، مگر تۄہہِ گژھِ یہِ پتہ آسُن، یُس یہِ مےٚ غٲر لفظ ووٚن، کیٛازِ ووٚن مےٚ۔ واریاہ دَپان، ہے، أسۍ چھِ کُنی مُسلمان تہِ کھچڑی، کھچڑی بناوان۔ وۄنۍ کٔرِو تُہۍ پانے فٲصلہٕ، اختلاف کتہِ چھُ؟ تھوڑا گٔژھۍزیو بیدار۔ مثلاً، کانٛہہ انسان چھُ، أمِس چھُ وۄنۍ کانٛہہ انسان، چون بُتھ چھُ تیُتھُے یُتھ مےٚ گرِ دانٛدس بُتھ چھُ۔ أمۍ دِژا أہنٛدِس بُتھِس نسبت کتھ کُن؟ تیرا چہرہ تو ایسا ہے جیسا میرے گھر میں بیل گدھے کا چہرہ۔ ؤنِو کۭژاہ بٔڑ بار تکلیف گژھِ۔ شواب چھُ لیکھان یہِ، اس میں نبی ہی کی کیا تخصیص ہے؟ ایسا علم تو ہر صبی، گوٚو بچہ، جانور، جنگل کے جانوروں کو، پاگلوں کو، بچوں کے پاس بھی موجود ہے۔ أتھۍ پٮ۪ٹھ آیہِ کرنہٕ پکڑ۔ یہِ ہسا چھِ سٲری گُستٲخی نبیَس سۭتۍ۔ یہِ چھِنہٕ واضح گُستٲخی۔ أتھۍ کرے اعلیٰ حضرت واریاہ کوٗشِش یِمن، تُہۍ ییٖتو برونٛہہ کُن۔ یہِ چھُ سنگیٖن مسلہٕ تہٕ اَتھ پٮ۪ٹھ کرو کتھ۔ یہِ کرو دوٗر، مگر یہِ مانہِ برونٛہہ۔ ییٚمہِ موٗجوٗب سینکڑوں خطوط لیکھنہٕ پتہٕ اعلیٰ حضرت صٲب یہِ فتح استفتاح تُلان چھُ۔ یہِ چھُ حرمین شریفین کٮ۪ن تَمہِ وقتہٕ کٮ۪ن 200 علماہن برونٛہہ کنہِ پیش کران۔ ییٚمِس ؤنِو سا، ییٚمِس شخصس کیٛاہ فتوا لگہِ، یُس نبی صٲبنِس علمس چھُ نِوان تشبیہ، نسبت جنگلہٕ کٮ۪ن جانورن، پاگلن، دٔرِندن، بیل کھچر کے برابر بھی، معاذ اللہ، ہاں؟ أمِس ؤنِو، أمِس کیٛاہ فتوا؟ أمِس آو لیکھنہٕ، یہِ چھُ صریح کفر۔ آیوا وۄنۍ کتھ سمجھ؟ مگر بدقسمتی چھِ تتہِ پٮ۪ٹھ عیٖد تام آو نہٕ اتھ رجوع پتہٕ واپس کرنہٕ، بلکہِ یِم تِہنٛدۍ مانن وٲلۍ فالوور، تِمو لٲج اتھ تٲویٖل کرنہِ، معاذ اللہ۔ اتھ چھنہٕ تٲویٖل فٲویٖل آسان، گُستٲخی چھِ صاف گُستٲخی، یہِ ترِ عامس تہِ گُستٲخی فکرِ۔ پتہٕ لوٚگ اڑیو ونُن، تِمن اوس نہٕ مقصد یہِ، تِمن اوس نہٕ مقصد، مگر نبی پاک سٕنٛدِس بارس منٛز چھِنہٕ یِم چیٖز یِوان تٲویٖل ماننہٕ۔ یہِ صاف لفظن منٛز آیہِ گُستٲخی قرار دِنہٕ۔ اوٚتام آوا تھوڑا وۄنۍ سمجھ؟ یہِ چھُ بوٚڑ اختلاف اَسہِ مکتبہ فکر دیوبندس سۭتۍ۔ یہِ چھُ، اتہِ ما چھُ ذٲتی مسلہٕ وۄنۍ؟ اتٮ۪تھ کٔمۍ سٕنٛز ذات چھِ وۄنۍ؟ ذاتِ رسول۔ اگر اوٚتام تۄہہِ سمجھ آو تہٕ بہٕ یِمہٕ اصل کتھِ کُن پانس، کیٛاہ مےٚ چھُ وۄنۍ اکھ شعر پرنَے، تُہۍ چھِوا مےٚ کُن توجہ تھٲوِتھ؟ تھوڑا یِم بیدار، تِم دِن جواب، سبحان اللہ محبت۔ وۄنۍ ییٚلہِ اعلیٰ حضرت صٲبو انتقال کوٚر، اَمہِ پتہٕ آیہِ اَتھ کِتاب لیکھنہٕ، ہورٕ تہِ یورٕ تہِ وغیرہ وغیرہ، تہٕ مگر مسلہٕ روٗد جوں کا توں ہی۔ بس، ہُمن روٗدۍ پنٕنۍ فالوور۔ ییٚلہِ أنٛدی تقلید گٔے، ییٚلہِ شخص پرستی گٔے، اَتہِ چھُنہٕ پتہٕ اِنسانس أمۍ سٕنٛدۍ عٲب یِوان اَتھِ۔ پتہٕ کٔرۍتن یہِ خبر کیٛاہ تہِ، نہ، یہ ہے تو یہی ہے۔ یہِ چھِ پرابلم۔ أسۍ چھِنہٕ حقس پتہٕ سپورٹ دِوان۔ یُتھُے مےٚ محدث بریلوی سُنٛد انتقال گوٚو تہٕ اشرف علی تھانویَس نِش ووت وۄنۍ یہِ شیخ، فلٲنۍ گُزریو۔ أمۍ کیٛاہ کوٚر؟ مےٚ باسان تھوڑا چھُ ہُشارٕے ضروٗرت۔ أمۍ کیٛاہ کوٚر؟ أمِس کیٛاہ ووٚنُکھ وۄنۍ؟ نہ، نہ، دوٚپمَس، یہِ چھُنہ سُے۔ أمِس تۄہہِ خلافَے چھُ أمۍ کُفرُک فتوا لگومُت۔ یِتھ پٲٹھۍ بوٗزتو وۄنۍ أمۍ سُنٛد جواب۔ بوٗزوا سٲری؟ مےٚ ووٚن نا اَوَے اعلیٰ حضرت صٲب کَتھ مقامس پٮ۪ٹھ۔ دوٚپُن اکھ، امام احمد رضا اوس عشقِ رسول کِس تتھ مقامس ووتمُت۔ ہاے ہاے ہاے، ییٚلہِ غیر یہِ گوٲہی دِن۔ وہ الگ بات ہے، از کھسن ایرے گیرے لِتھو کھیرے فیس بُکن پٮ۪ٹھ، تِم لاگن اعلیٰ حضرت مخالفت کرنہِ، یہ الگ بات ہے۔ یہِ ما چلہِ؟ اتھ چھنہٕ کانٛہہ حیثیت کینٛہہ۔ یہِ چھُ سرگُروٗ ونان۔ دوٚپنکھ، اعلیٰ حضرت اوس عشقِ رسول کِس تتھ مقامس، نازُک مرحلس ووتمُت، یوٚت وٲتِتھ تٔمِس میٲنۍ یہِ عبارت سیٚدِ سیوٚد لبنہٕ آیہِ نبی صٲبنِس ذاتس متعلق گُستٲخی۔ اگر نہٕ مےٚ سُہ کُفرُک فتوا دی ہے، سُہ گژھِ ہے پانے کٲفِر۔ اوے، کتھ آیہِ وۄنۍ سمجھ، ما بس زبان۔ عشقِ رسول کِس تتھ مقامس ووتمُت، اگر نہٕ سُہ اتھس مےٚ یہِ عبارت وٕچھِتھ تہِ فتوا لگایہِ ہے کینٛہہ۔ سُہ گژھِ ہے پانے کٲفِر۔ وَن وۄنۍ، یہ ہے عشق۔ اوے ییٚلہِ حضوٗرس سۭتۍ تعلق برابر آسہِ، ییٚمِس زبان آسہِ، تٔمِس چھِ زبان استعمال کرٕنۍ تحفظس منٛز۔ ییٚمِس دِل آسہِ، تٔمِس چھُ دِل استعمال کرُن۔ ییٚمِس قلم آسہِ، تہٕ ییٚلہِ وۄنۍ مجددٕے آسہِ، ییٚمِس حفاظتٕے چھِ اَمے خٲطرٕ آسان۔ اور مجدد چھُ زمان کٮ۪ن فتنن مطابق یِوان پیش کرنہٕ۔ یِم زمانس منٛز فتنہٕ فساد ؤتھمٕتۍ آسن دیٖنس کِس بارس منٛز، یِم فتنن ہُنٛد قلع قمع کرنہٕ خٲطرٕ، یِم ختم کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ پرٛٮ۪تھ صدی منٛز أکِس مجددس پٲدٕ۔ اور اس صدی میں جو رسالت پہ حملے ہو رہے تھے، اس رسالت کے ڈیفنس کے لیے اللہ نے اعلیٰ حضرت کو بریلی میں پیدا فرما دیا۔ یِمو چھکہِ کٔنڈۍ وطن چانہِ، دِتِکھ نشتر۔ اوے ووٚن، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ کتھ پٮ۪ٹھ چھِ ونان فلٲنۍ تہِ چھُ مےٚ ہُہ تہِ، فلٲنۍ چھُم بوے، فستٲنۍ چھُم بوے۔ یہ عشق رسول کا پیمانہ ہے، یہیں سے پتہ چلتا ہے کن کے ساتھ تیری ہمدردیاں ہیں اور کن کے ساتھ تیری دشمنیاں ہیں، کن کے ساتھ تیری دوستیاں۔ یہ پیمانہ ہے، یاد رکھ، یہ دین کوئی تماشا نہیں ہے، جدھر لے جائے گا ادھر چلو گے، نہیں، ایسا نہیں ہے۔ دین کو اپنے پیچھے نہیں چلانا ہے، دین کے پیچھے چلنا پڑے گا۔ یہ ہے مسئلہ۔ آز چھُ اکھ رۄخ، پگاہ چھُ بیٛاکھ رۄخ، کٲلۍکٮ۪تھ چھُ بیٛاکھ رۄخ۔ نبی صٲبنٮ۪ن یِم صحابن دُشمن، تِمن تہِ نالہٕ مٔتۍ، یِم اہلِ بیتن دُشمن، تِمن تہِ نالہٕ مٔتۍ، یِم رسوٗلِ خدایس دُشمن، تِمن سۭتۍ تہِ کرن۔ کیا تماشا بنایا ہے دین کو؟ یہ حق ہے، حق حق ہی رہے گا۔ ولا تلبسوا الحق بالباطل۔ أتھۍ بُنیادس پٮ۪ٹھ چھِ أسۍ یِوان ٹارگیٹ بناونہٕ۔ لیکن ہمیں اچھا لگتا ہے جب ہمیں کوئی برا بھلا کہتا ہے۔ کیوں اچھا لگتا ہے؟ کیونکہ نبی کی عظمت کے پہرے دار ہیں۔ بس اس پر ہم گالیاں کھا رہے ہیں، اس پر ہمیں برا بھلا کہا جا رہا ہے۔ باقی چھُنہٕ وۄنۍ دُنیاہُک کانٛہہ انسان پٲدٕ گوٚمُت یُس اسہِ کُنہِ قٕسمٕچ کانٛہہ الزام ترٲشی کرِ لین دین کٮ۪ن معاملن منٛز، باقی معاملن منٛز۔ ہاں، ہواہس منٛز چھکہِ کانٛہہ تھۄکہٕ، وہ الگ بات ہے، لیکن سامنے آؤ، لین دین کے معاملات، کردار کے معاملات، جو آپ کو دیکھنا دیکھو، لیکن تم کتنا بکو گے؟ ہم جو کہتے تھے، کہتے ہیں، اور عقیدے اہل سنت کے بارے میں مرتے دم تک وہی کہتے رہیں گے۔ اور أسۍ چھِنہٕ نال بدلاوان۔ أسۍ چھِنہٕ نبی صٲبنٮ۪ن دُشمنن ویلکم کرن وٲلۍ۔ أسۍ چھِنہٕ نبی صٲبنٮ۪ن صحابن بُرٕ بلہٕ ونن والٮ۪ن ویلکم کرن وٲلۍ۔ توجہ۔ ہم اہل بیت رسول کے دیوانے ہیں، لیکن معیار ہمارا مصطفیٰ ہے۔ ہم نبی کے صحابہ پر مرتے ہیں، مٹتے ہیں ان کی عظمتوں پر، لیکن ان کی ذاتوں کی وجہ سے نہیں، نبی کی ذات کی وجہ سے، کیونکہ وہ نبی کے صحابہ ہے۔ ہم اہل بیت کی عظمتوں پر اپنا سب کچھ لٹا رہے ہیں، اور صرف اس لیے نہیں کہ وہ کسی خاندان کے ہیں، ہم اس لیے ان پر مرتے ہیں، لٹتے ہیں، کیونکہ وہ رسول اللہ کی اہل بیت ہے۔ اوے کوٚر مےٚ عرض، توجہ ذرا پیار سے سبحان اللہ بولیے محبتوں میں۔ مےٚ عرض، معیار مصطفیٰ ہے اونچا، ییٚمِس پٔزۍ پٲٹھۍ نبیَس سۭتۍ آسہِ۔ اگر حضوٗرس کُنہِ جایہِ ذرا بر کانٛہہ أنٛگٕج تُلہِ، حرف لیکھِ، کتھ کرِ، یعنی یِمن پٔزۍ پٲٹھۍ نبیَس سۭتۍ تعلق آسہِ، تِمن گژھِ نا پارٕ پارٕ جگرس۔ وۄنۍ کِتھ پٲٹھۍ کرِ انسان امیُک اظہار؟ اڑٮ۪ن چھُ دِلس تانی تہٕ تِم چھِ دِلس منٛز تھاوان تٔمۍ سٕنٛز دوٗرِ نفرت، یُس نبیَس معاذ اللہ کرِ کُنہِ قٕسمہٕ کانٛہہ أنٛگٕج تُلہِ، کینٛہہ کرِ، علمس ونہِ، کمالس ونہِ، ییٚمِس دِلس تام چھُ دِلس، ییٚمِس زبان چھِ، أمِس چھِ زبان چلاوٕنۍ، أمِس چھُ ونُن اتھ خلاف۔ اور ییٚمِس قلم آسہِ، تو چلانا ہے۔ ییٚلہِ نہٕ نبی سٕنٛدِ عظمتٕچ حفاظت کرِ مومن، اس کو مومن کہنے کا حق ہی نہیں۔ ایمان مصطفیٰ ہے۔ انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام۔ للہ الحمد میں دنیا سے مسلمان گیا۔ تھوڑا آیت یاد، یہِ لگہِ ضروٗرت، کیٛازِ قرآن مجید چھُ واضح۔ یہِ لگہِ وقت تٲیٖد، یہِ مےٚ ٲدۍ پٮ۪ٹھ عرض کوٚر، تہٕ مےٚ دوٚپ، ظٲہِر چھُ یہِ یِہوٚے کتھ ونان، قرآن دپان، لا تجد قوما یؤمنون باللہ والیوم الآخر یوادون من حاد اللہ ورسولہ۔ غالباً سورہ المجادلہ اندر۔ کیٛاہ ونان اللہ؟ فرماوان، یۄس مومنن ہٕنٛز جماعت چھِ آسان، یہِ چھنہٕ محبت کران خداے سٕنٛدٮ۪ن تہٕ نبی سٕنٛدٮ۪ن دُشمنن سۭتۍ۔ یہِ چھُ قرآنُک فٲصلہٕ۔ یِمن قرآن تسلیٖم آسہِ، تِم أنِن برونٛہہ کُن۔ پتہٕ أنِن یِم عبارتہٕ، پتہٕ أنِن یِم گُستٲخی سارے برونٛہہ کُن، رلٲیِن، وٕچھِن یِم چھا غلطی کِنہٕ نہٕ۔ یتھ پٮ۪ٹھ ساسہٕ بزے کِتاب لیکھنہٕ آیہِ، یتھ پٮ۪ٹھ ساسہٕ بٔدی محققو، محدثو پنٕنۍ آرا دِژ کہِ یِم کۭژاہ گُستٲخی چھِ۔ پتہٕ تِمن گُستاخن تِم ہی القاب ونٕنۍ یا تِم ہی چیٖز ونٕنۍ، یِم زن ناقابل برداشت دربارِ رسول کہِ آسن۔ کیٛاہ ونان چھُ یہِ رب مومنن ہٕنٛز صفت؟ دپان، یہِ مومن چھِنہٕ محبت کران۔ مومن چھِنہٕ محبت من حاد اللہ ورسولہ، تِمن سۭتۍ یِمو خدایس تہٕ نبیس سۭتۍ دشمنی کٔر۔ امہِ کھۄتہٕ دشمنی کیٛاہ؟ گستٲخی، یُس علمس دی جانورن سٕنٛز تشبیہ نبی صٲبنِس۔ یُس کتابہِ منٛز لیکھِ شیطان سُنٛد علم چھُ قرآن سۭتۍ ثٲبت، نبی صٲبُن علم چھُنہٕ قرآن سۭتۍ ثٲبت۔ یِم چھِ کتابہٕ، یِم ما چھِ بدل کتھ، یہِ چھِ کتاب۔ یہِ چھَنہٕ ہوٲیی کتھٕ کینٛہہ، اتھ پٮ۪ٹھ اگر کٲنٛسہِ ضروٗرت چھُ، وہ بات کر سکتا ہے۔ کتھ کیُتھ چھُکھ یہِ مسجد بناوان؟ ییٚلہِ نہٕ عظمت رسول سٕے حفاظت گٔے، ییٚلہِ نہٕ تعظیمِ رسول سٕے حفاظت گٔے، مسجدیں کس لیے بنائے؟ کس لیے جلسے کر رہے ہو؟ کس لیے اپنے ایماندار ہونے کا دعویٰ کر رہے ہو؟ حضور کی عظمت پر مر مٹنے کا نام ہی ایمان ہوتا ہے۔ وۄنۍ کیٛاہ چھُ قرآن دَپان؟ دَپان، مومِن چھُنہٕ محبت کران کٕمن سۭتۍ؟ یِم خۄدایس تہٕ نبیَس سۭتۍ عداوت تھاوٮ۪ن، دشمنی تھاوٮ۪ن، بے ادبی کرن، گستٲخی کرن۔ پتہٕ دَپان چھُ، ولو کانوا آباءہم، اگر یِمن پنٕنۍ مٲلۍ تہِ آسہِ، او ابناءہم، اگر پنٕنۍ نیٚچوۍ تہِ آسہِ، او اخوانہم، اگر پنٕنۍ، یہ ہے ایمان کا رشتہ۔ دپان، اولئک کتب فی قلوبہم الایمان، یِہنٛدنٕے دِلن چھُ اللہ تعالیٰ ایمان نقش کران۔ ییٚلہِ خدایی نقش کرِ ایمان، پتہٕ کُس مٹایہِ؟ مگر یہ میلہِ نہٕ یوں ہی کینٛہہ۔ اس کے لیے بڑی قربانیوں کی ضرورت پڑتی ہے۔ کبھی ماں باپ کو بھی چھوڑنا پڑتا ہے، کبھی نبی کی عظمت کی وجہ سے بھائی بہن سے بھی الگ ہونا پڑتا ہے۔ یہ قرآن میں سنا رہا ہوں۔ سارے رشتوں سے آپ کو دور بھی ہونا پڑے گا، طعن تشن کیا جائے گا، برا بھلا کہا جائے گا، سماج میں تیری طرف انگلیاں اٹھائی جائیں گی، لیکن جب ان سارے مصائب کو الجھ کر آگے بڑھتے جاؤ گے، پھر جا کے خدا بڑا انعام دیتا ہے۔ کتب فی قلوبہم الایمان، انہی کے دلوں پہ اللہ ایمان لکھ دیتا ہے، نقش کر دیتا ہے۔ ییٚلہِ ایمان نقش گوٚو، ایمان لیکھنہٕ آو، توے دپان پتہٕ اللہ دپان، للہ الحمد، میں دنیا سے مسلمان گیا۔ مےٚ چھنہٕ وۄنۍ فکر میون ایمان گژھِ ضایع۔ یہِ آسہِ بدل کٲنٛسہِ فکر مےٚ روزیا ایمان سلامت نہ، مگر اللہ دپان، میرا یقین ہے میرا ایمان سلامت ہے اور میں دنیا سے مسلمان ہو کر کے گیا ہوں۔ مےٚ چھُ نبی پاکن ہٕنٛدِ عظمتس تہٕ عزتس پنُن سورُے قربان۔ غرض، پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن پنُن حق واتان ادا کرُن کہ اگر گستاخی حضورس سۭتۍ سپدے، ہمیں ان سے کوئی لینا دینا نہیں ہے۔ کوئی بھائی کہے، کیا کہے، یہ الگ بات ہے، لیکن ایمان کیا کہتا ہے، قرآن کیا کہتا ہے، وہ میں نے آپ سے عرض کر لیا۔ کسی سے دشمنی اللہ کے لیے، کسی سے دوستی اللہ کے لیے۔ تو جو رسول کا نہیں، وہ اللہ کا نہیں۔ وۄنۍ چھُ بڑٮ۪ن، ہے، کِتاب لیٚچھکھ، ہے، بٔڑۍ علامہ چھِ، یِم 1200، 1300 کِتاب لیٚچھمٕژ آسہِ، تٔمِس تہِ وَنان، سُہ تہِ کَرِ کُفر۔ تُہۍ ژوٚٹوٕ تٔمِس تہِ رِشتہٕ۔ أڑۍ چھِ وَنان، یہِ گٔے تکفیٖری ٹولہ۔ عجیٖب، یعنی تِم جُملہٕ چھِکھ بَنٲومٕتۍ۔ جُملہٕ بٲزی۔ یہِ گٔے تکفیٖری ٹولہ۔ سۄ کٔمۍ سٕنٛز مجال چھُ کانٛہہ بَنایہِ کٲنٛسہِ کٲفِر؟ یہِ چھُ کُفُر کَران گۄڈٕ۔ یہِ کُفُر کَران، پَتہٕ چھُ مُفتی صٲب وَتھان، ہے، ییٚمۍ ہسا کٔروٕ یہِ بے ادبی۔ کٲنٛسہِ تام کانٛہہ کٲفِر بَناوُن۔ یہِ کیٛاہ چھُ وَنان؟ یہِ چھا کٲنٛسہِ تام بَٹُن دیُت بَنٲو کٲفِر؟ یہِ چھِ آسان تٔمۍ تَمہِ قٕسمٕچ کانٛہہ کَتھ ؤنمٕژ، کانٛہہ کَتھ لیٚچھمٕژ، یُس زَن تٔمِس شریعت وَنان، اس نے کفر کر لیا ہے۔ پَتہٕ چھِ تُہۍ وۄنۍ باخبر کرنہٕ، بس یہ ہوتا ہے علماء کا کام۔ کانٛہہ چھُنہٕ کٲفِر کٲنٛسہِ بَناوان۔ بہٕ وَنہٕ وۄنۍ تَوے، معاذ اللہ، بہٕ وَنہٕ فلٲنۍ صٲبَس گوٚو کٲفِر۔ دَپ، ییٚلہِ کانٛہہ تِژھ کَتھ گژھان چھِ اَہَنٛدِ ذٔریعہٕ، کانٛہہ تِژھ کٲم یۄس زَن کُفُر چھِ وَنان اسلام کہِ نقطۂ نظر، دیٖن کہِ نقطۂ نظر، شریعت تہٕ فقہ کہِ نقطۂ نظر، علمِ کلام کہِ نقطۂ نظر، ییٚلہِ وٕچھنہِ چھِ یِوان، أمۍ چھِ آسان کُفری کَتھ کٔرمٕژ، کُفری کانٛہہ کلام کوٚر چلومُت، أمِس چھُ وۄنۍ شریعت وَنان، یہِ کر سا توبہٕ، یہِ سا واپس۔ آیوا کَتھ؟ محبت کٲنٛسہِ سۭتۍ؟ خداے سٕنٛدِ رضا خٲطرٕ۔ دُشمنی کٲنٛسہِ سۭتۍ؟ آ، ییٚلہِ یہِ برقرار روزِ، رۄب وَنان، کتب فی قلوبہم الایمان، یِہنٛدِ دِلن چھُ یِوان کیٛاہ لیکھنہٕ؟ یِمو چھٔکۍ کٔنٛڈۍ وطن چانٮ۪ن، دِتِکھ نشتر دِلن سانٮ۪ن۔ بیٚیہِ تھٲیزِ یاد، صرف نبیَس سۭتۍ نہٕ، یُس نبی صٲبنِس صحابس بٔربل وَنہِ، تٔمۍ تہِ دیُت نبیَس سۭتۍ تکلیف۔ یُس نبی صٲبنٮ۪ن اہلِ بیتن بٔربل وَنہِ، تٔمۍ تہِ دیُت نبی پاک سۭتۍ تکلیف۔ آیوا کتھ سمجھ؟ اوے چھُ بار بار ونان، اہلِ سنتس سۭتۍ روٗزِو وابستہٕ۔ ییٚتہِ چھُ توحیٖد تہِ، ییٚتہِ چھُ نبی سُنٛد ادب تہِ، ییٚتہِ چھُ اہلِ بیتن ہُنٛد ادب تہِ، ییٚتہِ چھُ صحابہٕ صٲبن ہُنٛد ادب تہِ، ییٚتہِ چھُ سارنٕے اولیاہن ہُنٛد ادب۔ لہذا مہ گٔژھِو اورٕ یورٕ، مہ گٔژھِو اورٕ یورٕ۔ اورٕ نِنِو أکِس اَندَس، بیٚیِس اَندَس ژَٹنیو۔ اورٕ نِنِو أکِس جایہِ، بیٚیِس جایہِ پٮ۪ٹھ ژَٹنیو۔ اورٕ جوڑنیو صحابن سۭتۍ، اہلِ بیتن نِش ژھیٚنِو۔ اورٕ جوڑنیو اہلِ بیتن سۭتۍ، صحابن نِش ژھیٚنِو۔ مگر اہلِ سنتس چھُ یِہوٚے شان۔ تلہ بڑِ ؤنِو بیدٲری سان سبحان اللہ۔ سنی آسنس چھو یِہوٚے شان، بندے پروردگار، امت احمد نبی، دوست دار یار یارم، تابع اولاد علی، مذہب حنفی دارم، ملت حضرت خلیل خاک پائے، غوث اعظم زیر سایہ حرم۔ کمی کینٛہہ؟ تُہۍ چھِوا اہلِ بیتن محبت کران؟ نہ، دِلہٕ سۭتۍ ؤنِو۔ کوتاہ؟ کوتاہ؟ اوترٕ پٮ۪ٹھے ہا؟ نہ، ینہٕ پٮ۪ٹھ یِم اہلِ بیتن ہٕنٛدۍ محبتٕکۍ یِم ٹھیکہٕ در درٛاے اورٕ یورٕ، تنہٕ پٮ۪ٹھے ہا کِنہٕ امہِ برونٛٹھے ٲسوٕ کران محبت؟ ہے تۄہہِ یہِ۔ دپ، سٲنۍ بُزرگ تہِ ٲسۍ، سانہِ ماجہِ تہِ آسہٕ محرمس منٛز اَسہِ تٔہر کھیاوناوان، مایَر کھیاوناوان۔ أسۍ ٲسۍ دَپان ماجَن، "یہِ کیٛاہ؟ آز کیٛاہ؟" دَپان، "آز چھُ اہلِ بیتن ہُنٛد دۄہ۔" تیٚلہِ ٲسۍ نہٕ یِم فیس بُک مولوی کُنے۔ تَلہ بَڑِ ؤنِو سبحان اللہ بابس۔ ٹھیٖک چھا؟ یِم ٲسۍ نہٕ کُنے۔ ییٚلہِ اَسہِ پننہِ ماجہِ مایَر ٲسۍ کھیاوناوان، پَتہٕ ٲسۍ دَپان، "آز چھُ اہلِ بیتن ہُنٛد دۄہ۔" واہ، دۄدٕ وغٲرٕے کھٮ۪وان ٲسۍ أسۍ۔ تِمن دۄدٕ وغٲرٕے، تۄہہِ کیٛاہ وَنان؟ دۄدٕ وغٲرٕے کھٮ۪وان ٲسۍ تِمن دۄہن۔ آز تہِ؟ اَمہِ برونٛٹھ تہِ؟ یہِ ٲسوا تۄہہِ یِم فیس بُک مولوی کھٔتۍ وۄنۍ یِہنٛدِ سۭتۍ کِنہٕ اَمہِ برونٛٹھٕے ٲسوا؟ دَپ، اَسہِ چھَنہٕ کٲنٛسہِ ہٕنٛز وۄنۍ ضروٗرت، کانٛہہ ہیٚچھناوِ وۄنۍ اَسہِ چھُ اہلِ بیتن ہُنٛد محبت، اَسہِ چھُ دیُتمُت سُلے، رگن منٛز چھُ بٔرِتھ محبت اہلِ بیت۔ سانٮ۪ن رگن منٛز چھُ محبت علی، محبت فاطمہ، محبت حسن، محبت حسین بٔرِتھ۔ یِیِو سانٮ۪ن گرن کٔرِو چیک، دِیِو نظر۔ ہمارے گھروں میں اگر دیکھنا ہے غلام علی کا نام ہمارے گھر میں پایا، اگر دیکھنا ہے فاطمہ کا نام تو وہ ہمارے گھر میں پاؤ گے۔ اگر حسن اور حسین کے نام پر نام دیکھنا ہے وہ ہمارے بچوں کو دیکھو گے۔ اور ہمارا دعویٰ ہے، ہم ابو بکر کا بھی نام رکھتے ہیں، عمر کا بھی رکھتے ہیں، عثمان کا بھی رکھتے ہیں، علی کا بھی رکھتے ہیں، فاطمہ، حسن اور حسین کا نام بھی ہمارے بچوں کے۔ نعرہ تکبیر، نعرہ رسالت، ہر صحابی نبی، ہر صحابی نبی، ہر صحابی نبی۔ کیٛاہ چھُکھ لُکن، یِمن نوجوانن بِچارن وَتھ ڈالان پننہِ اصل وَتھ، یۄس 1450 ؤری پٮ۪ٹھ چلان چھُ سلسلہٕ۔ اسی سے تم الگ کرو۔ اور وہ بھی کسی کی محبت کی آڑ میں۔ پڑھیو الحمدللہ اکہِ لٹہِ۔ ونو کتھ پٮ۪ٹھ؟ سُنی آسنس۔ پڑھیو بیٚیہِ فخرن الحمدللہ۔ کہیں مت جا۔ ووٚنُن واضح لفظن منٛز، کانٛہہ کرِ صحابی سٕنٛز کتھ، اہلِ بیتن کرِ مخالفت، اس کو پھینک دو باہر۔ کانٛہہ کرِ اہلِ بیتن ہٕنٛز کتھ، پتہٕ کرِ کٲنٛسہِ صحابس بربل، اس کو پھینک دو۔ نہ تمہیں ادھر جانے کی ضرورت ہے، نہ ادھر جانے کی ضرورت ہے۔ تمہیں سنی عقیدہ، محبت والا، دین والا، عشق رسول والا عقیدہ سنیت میں برقرار ہے۔ ٹھیک چھا؟ یِمو چھٔکۍ کٔنٛڈۍ وطن چانہِ، دِتِکھ نشتر۔ میٲنۍ نبیَن فرموو نا، ییٚمۍ صحابن محبت کوٚر، تٔمۍ کوٚر میانہِ موٗجوٗب، ییٚمۍ اہلِ بیتن محبت کوٚر، تٔمۍ کوٚر میانہِ موٗجوٗب۔ دپ نہ کر، نہ چھےٚ ہُمن سۭتۍ دُشمنی تھاوٕنۍ، نہ چھےٚ یِمن سۭتۍ دُشمنی تھاوٕنۍ۔ ٹھیٖک چھا؟ یِم گٔے نبی صٲبنہِ لنجہِ ونہوکھ، شاخ ونہوکھ، یُس وۄنۍ نبی صٲبنہِ ذاتسٕے حملہٕ کرِ۔ اس کے ساتھ کیا تعلق ہے؟ یِمن پٔزۍ پٲٹھۍ ایمان چھُ۔ از چھِ وۄنۍ محقق تہِ بنے واریاہ، از چھِ وۄنۍ سۄلے کُلی تہِ واریاہ۔ ہاں، از چھِ گرِ بِہتھٕے دِوان فیس بُکن دٲرِتھ، ہے مولویو بنے فتنہٕ تفرق بازی، یہِ چھَنہٕ تفرق بازی، یہ دین کا مسئلہ ہے۔ اگر ماجہِ کڑِ اکھ لیکھ کانٛہہ نا، رتہٕ بُتھ چھُے گژھان۔ مٲلِس مُتعلِق وَنہِ، چٲنِس ذاتس مُتعلِق اگر کُنہِ ساتہٕ وَنہِ، رٮ۪تہٕ باغن چھُکھ آسان جواب تٔمِس دِوان، مگر نبی صٲبس کیٛاہ وَنن؟ وَلہٕ سہلٕے چھُ۔ یہ کون سا دعویٰ ہے؟ محبت باتیں نہیں ہے، یہ میدان میں اتر کر کے دکھایا جاتا ہے ہم رسول اللہ کے ساتھ کیسے وفاداری کرتے ہیں۔ میانیو ٹائم واریاہ زیادٕ، یوٗت خٲطرٕ آیس نہٕ بہٕ، بہٕ آیس مۄختصر کینٛژن منٹن خٲطرٕ، مگر یہِ شعر روزِ برقرار، کیٛازِ أتھۍ منٛز چھُ لُبِ لُباب۔ یِمو چھٔکۍ کٔنٛڈۍ وطن چانٮ۪ن دِتِکھ نشتر۔ ؤنِو، ؤنِو، یِمو چھٔکۍ کٔنٛڈۍ وطن چانٮ۪ن دِتِکھ نشتر دِلن سانٮ۪ن۔ ٹاٹھۍ نبی شمارا چھا چھۄکن میانٮ۪ن، شمارا چھا چھۄکن میانٮ۪ن، ژٕ مرہم یار۔ شمارا چھا چھۄکن میانٮ۪ن، شمارا چھۄکن میانٮ۪ن، ژٕ مرہم۔ اللہ، ژٕ چھُکھ سارے خدٲیی ہُنٛد مکرم یا مجسم پارسٲیی ہُنٛد معظم یا۔ مےٚ کٔر قرآن مجید سورہ بقرُک اکھ مختصر لۄکُٹ آیت تلاوت۔ امیُک ترجمہ ہیوٚت کر بہٕ، زیادٕ وقت روٗد نہٕ کینٛہہ، البتہ مومنن ہٕنٛز صفت وۄنۍ کرن اللہ تعالیٰ بیٛاکھ بیان۔ الذین یؤمنون بالغیب، متقین ہٕنٛز صفت کرن بیان، دپان گۄڈٕنیُک چیٖز چھُ یِمن، یِم چھِ غٲبس پژھ کران۔ کتھ؟ الذین یؤمنون بالغیب، یِم چھِ غٲبس کران پژھ، یِم چھِنہٕ وٕچھان، یِم چھِ بغیر وٕچھنَے ایمان انان، مگر کہنٛدِس وننس؟ نبی صٲبنِس وننس۔ ما مون اَسہِ خۄدا، بلکہِ رۄبن تھوٚو یہِ شرط تہِ۔ اگر عمرِ ونہِ خۄدا، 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 بہٕ چھُسن خۄدا مانان، کُن مانان، وحدہ لا شریک مانان، وُنہِ بنٮ۪کھ نہٕ مومن۔ اگر اکے لٹہِ عمرِ منٛز ونٮ۪کھ، نبی چھُ ونان خۄدا چھُ اکھ، تہٕ بہٕ تہِ چھُس ونان أمسٕے وننس پٮ۪ٹھ خۄدا چھُ اکھ، مومن بن گیا۔ اب پتہ چلا نبی کا مقام کیا ہے۔ بس حضورو ووٚن چھُ تہٕ چھُ۔ صحابو ووٚن أتھی ما۔ آیوا کتھ سمجھ؟ صحابو ووٚن أتھی ما۔ حضورو ووٚن ہاں تو ہاں، نہ تو نہ۔ خدا وُچھی نہٕ کٲنٛسہِ، نبی پاکو دوٚپ ہے تو ہم نے مان لیا۔ جبریل وُچھی نہٕ کٲنٛسہِ، حضورو دوٚپ ہے تو ہم نے مان لیا۔ قرآن انان وُچھی نہٕ کٲنٛسہِ، حضورو فرمو ہاں یہ قرآن ہے، اللہ کا کلام ہے تو ہم نے۔ نبی سٕنٛدِ دہان درٛاو بیٛاکھ کلام، دوٚپُن یہ حدیث ہے تو ہم نے۔ کیا قبر سزا جزا ہے قبر میں تو ہم نے مان لیا ہے، مرنے کے بعد دوبارہ زندہ ہونا ہے تو ہم نے۔ یہِ چھا وُچھمُت؟ تیٚلہِ کیٛاہ؟ حضور نے جو بولا، صحابہ نے وہ قبول کر لیا، صحابہ نے جو آگے بڑھایا وہ ہم نے مان لیا۔ مرنہٕ پتہٕ دوبارٕ زندٕ گژھُن ہم نے، قیامت 50,000 ؤری، اس میں حساب ہوگا، یہ ہوگا تو ہم نے، پھر جنت و جہنم بغیر دیکھے ہم نے، بن دیکھے ہم نے خدا مان لیا ہے۔ تھوڑا بیداری کے ساتھ، بن دیکھے ہم نے خدا مان لیا ہے، ایک دیکھنے والے کا کہا مان لیا ہے۔ اوے فرمونس، قل هو اللہ احد۔ آسُن گوٚژھ هو اللہ احد، سُہ خدا چھُ اکھ۔ سُہ خدا چھُ۔ دوٚپنس، قل، اے نبی، یہِ وَن ژٕ۔ آسُن گوٚژھ هو اللہ احد، مگر دَپان چھُس، قل، ژٕ وَن، هو اللہ احد، سُہ چھُ اکھ۔ مےٚ دوٚپ، رۄبا، یہِ گۄڈٕ گۄڈَے وَننُے اوس۔